فرماوان پروردگارِ کائناتن قد جاءکم من اللہ نور و کتاب مبین۔ بے شک آو تۄہہِ کُن پروردگارِ طرفہٕ سٕنٛدِ طرفہٕ نوٗر۔ نوٗر زٲنِتھ گوٚو محمد رسول۔ تۄہہِ چھا کرُن صحیح موضوع؟ سٲرٕے کائنات آیہِ پتہٕ بناونہٕ کس نوٗرِ پٮ۪ٹھٕ؟ مگر میٲنۍ تاجدارِ کائناتن فرموو میانہِ محبوب صلی اللہ علیہ وسلم، دَپان ژٕ وَن تہٕ جوانو، میٲنۍ نبیَن فرموو، دوٚپُن، اول ما خلق اللہ نوری، تمام کائنات منٛز آو گۄڈٕ میونُے نوٗر بناونہٕ۔ اکھ گوٚو پروردگارن بنووُس بہٕ پننہِ نوٗرٕ پٮ۪ٹھ۔ بیٛاکھ گوٚو اول ما خلق اللہ نوری۔ گۄڈٕنیتھ بنوو پروردگارن نوٗرِ پاک جناب محمد۔ یہِ زٲنِتھ کیٛاہ کوٚرمُت میانہِ محبوب؟ ییٚلہِ ژٕ نوٗر بنوومَکھ، اب میں جو آپ کو عطا کروں گا وہ بھی نور ہی ہوگا۔ آپ کے کھلونے بھی نور کے ہوں گے۔ لینا اٹھنا بیٹھنا جو بھی تجھے ملے گا وہ سب بھی نور ہی نور ہوگا۔ دَپان میانہِ خدایہِ تہِ کیٛاہ دٔلیٖل؟ دوٚپُن میانہِ محبوب، ییٚلہِ ژٕ نوٗر، اللہ نور السماوات والارض، خدا چھُ نوٗرٕے۔ پروردگار گوٚو زٔمیٖنن تہٕ آسمانن نوٗر۔ دوٚپُن بہٕ تہِ گوٚو نوٗرٕے زٔمیٖنن تہٕ آسمانن نوٗر۔ یہِ نبی تہِ گوٚو نوٗرٕے۔ توجہ زور ہو گٔے چھُ مےٚ کُن۔ خدا تہِ نوٗرٕے، نبی تہِ بنووُن نوٗرٕے۔ فرموو میانہِ محبوب، وَأَنزَلْنَا إِلَيْكُمْ نُورًا مُبِينًا۔ یُس ژےٚ کلام اللہ تہِ مانہِ، یہِ کلام اللہ تہِ چھُے نوٗر۔ یۄس کتاب ژےٚ پٮ۪ٹھ نٲزِل کَرٕ، وَأَنزَلْنَا إِلَيْكُمْ نُورًا مُبِينًا۔ یُس قرآن بہٕ ژےٚ پٮ۪ٹھ نٲزِل کَرٕ، یہِ چھُ نوٗرٕے۔ یُتُے نہٕ کینٛہہ، يُرِيدُونَ لِيُطْفِئُوا نُورَ اللَّهِ بِأَفْوَاهِهِمْ۔ یُس ژٕ کلام کَرَکھ، سُہ تہِ گوٚو نوٗرٕے۔ یُس ژےٚ اسلام میلی، سُہ تہِ گوٚو نوٗرٕے یا رسول اللہ۔ خدا بھی نور، ؤنِو سٲری، خدا بھی، نبی بھی، اسلام بھی، جو آپ پر کتاب نازل ہوگی وہ بھی۔ سبحان اللہ، سبحان اللہ۔ أتھۍ نوٗرس بنووُن ذاتِ ذوالجلال، ذاتِ پاکِ حضرت۔ عزیزانِ محترم، میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، وۄنۍ گژھو نہٕ زیادٕ دوٗر کینٛہہ۔ اگر أمِس تہِ ذِکر لاگو کَرٕنۍ نوٗرِ پاکِ محمد رسول اللہ صلی اللہ تعالیٰ علیہ وسلم، سمندرن ہُنٛد آب مۄکلہِ مگر ذِکرِ مصطفیٰ مۄکلہِ نہٕ۔ ؤنِو سٲری۔ سمندر کا جو پانی ہے، تمام کائنات کے سمندر کا پانی لاؤ، مل کے بدل استعمال کرو، مگر تعریفِ نبی مۄکلن نہٕ، عظمتِ نبی مۄکلن نہٕ، شانِ نبی مۄکلن نہٕ کینٛہہ، ذِکرِ نبی مۄکلن نہٕ کینٛہہ۔ اَمہِ آیہِ چھُ پروردگارِ کائناتن بنوومُت جناب محمد رسول اللہ، ییٚمۍ پروردگارِ کائناتن فرموو، تِلْكَ الرُّسُلُ فَضَّلْنَا بَعْضَهُمْ عَلَىٰ بَعْضٍ۔ دوٚپنَس، میانہِ محبوب، واریاہ پیغمبر أنِم دُنیاہَس، تِم چھا زُو ہیٚتۍ؟ تَلہٕ ؤنِو سٲری یا رسول اللہ۔ واریاہ پیغمبر أنِم دُنیاہَس، اَڑٮ۪ن دِژٕم اَڑٮ۪ن پٮ۪ٹھ فضیلت۔ ؤنِو سٲری۔ ہاں، وَكَلَّمَ اللَّهُ مُوسَىٰ تَكْلِيمًا۔ أڑۍ کرنٲیِم پانَس سۭتۍ کلام، جیسے موسیٰ۔ ؤنِو سٲری موسیٰ۔ ساروٕے منٛز بنووُن فضیلت وول جناب محمد رسول اللہ۔ ساروٕے منٛز بنووُن شان وول حضرت رسول اکرم صلی اللہ تعالیٰ علیہ وسلم۔ لہذا میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، اوے فرمووُن میانیو یارو، او میانیو ملیو، او میانیو صحابو، نبی کو پہچانو گے، نبی سٕنٛز ذات یِیہِ سمجھ صلی اللہ علیہ وسلم، تبھی تو خدا کی شان سمجھ آئے گی، خدا کی وحدانیت سمجھ آئے گی۔ اگر نہٕ نبی پاکن ذات فکرِ تٔر، پروردگارِ کائنات سٕنٛز ذات فکرِ ترِ نہٕ۔ نبی سٕنٛز ذات پرٛزنٲوِو تہٕ پروردگار یی پرٛزناونہٕ۔ اگر نہٕ نبی سٕنٛز ذات فکرِ تٔر علیہ الصلوۃ والسلام، پروردگار یی نہٕ پرٛزناونہٕ۔ ؤنِو سٲری، ؤنِو سٲری یا رسول اللہ۔ آ، وٕچھِو حدیث مبارک۔ اللہ اکبر۔ یہِ کیٛاہ دٔلیٖل؟ یہِ چھُ سُہ دربارا، ییٚمہِ دربار منٛز چھُنہٕ خٲلی تہِ وۄنۍ، نوٗرٕے چھُنا، رحمت وول چھُنا۔ رحم کرن وول تہِ جناب میون نبی ربِ کائنات چھُ دپان، لقد جاءکم رسول من انفسکم عزیز علیہ ما عنتم حریص علیکم بالمؤمنین رؤوف رحیم۔ اے میانہِ محبوب، ژٕ بنووُکھ پروردگارن رؤوف تہٕ رحیم۔ ؤنِو صحیح، رؤوف تہٕ اکھ بنوونکھ رؤوف، بیٚیہِ بنووُکھ رحیم، اکھ بنووُکھ خدایَن اُمت خٲطرٕ مہربان۔ مہربان تہِ چھُکھ ژٕ یا رسول اللہ، رحم کرن وول تہِ بنوونکھ پروردگارِ کائناتن۔ اے میانہِ محبوب صلی اللہ علیہ وسلم، اوے ووٚنُس نعت خوانن، دوٚپُن، یہ دربارِ آقا ہے، یہاں ملتا ہے بن مانگے، یہاں سے خالی ہاتھ غیر بھی جایا نہیں کرتے۔ دپان، یہِ چھُ دربارِ محمد رسول اللہ، ییٚتہِ چھُ منٛگنَے میلان۔ کُس دود آسہِ تیٚلہِ میری شفا، پر پریشٲنی یاری، پریشٲنی میری یار، اگر یہِ گژھِ یہِ درکار۔ اللہ اکبر، کیازِ چھُ یہِ سُہ دربارا، یوٚت اگر غٲر تہِ ٲسۍ یِوان، تِمن تہِ اوس نہٕ میون ٹوٹھ نبی خٲلۍ کران۔ رحمتن دِل چھُس عالمین۔ مےٚ پیٚیہِ کَتھ اَکھ مٔنٛزِتھ یاد۔ اللہ اکبر۔ دَپان ییٚلہِ میون ٹوٹھ نبی علیہ الصلوۃ والسلام دُنیاہَس آو، سبحان اللہ، یہِ چھُنہ رحمت وول۔ اَتہِ چھَنہٕ کانٛہہ دٔلیٖل۔ وۄنۍ چھُ دٔچھُن کھووُر آسان واریاہ، وۄنۍ چھُنہ دٔچھُن کھووُر آسان واریاہ۔ دَپان چھِ اَتھ پٮ۪ٹھ یَس تہٕ بَس، مگر اَسہِ چھِ یَس تہٕ بَس۔ کیٛازِ اَسہِ دیُت اورَے نُسخہٕ بَنٲوِتھ رسوٗلِ کریٖمَن۔ توجہ چھا مےٚ کُن؟ حضرت جابر کران روایت، ؤنِو صحیح، رضی اللہ تعالیٰ۔ حضرت جابر بن عبداللہ رضی اللہ تعالیٰ روایت کران، میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو۔ دپان اکھ دۄہ خاتوٗن ٲس، یہوٗدی لڑکی آسان، یہوٗدی کوٗر اکھ آے پکان پکان، یِہوٚے وٲژ دربارِ جناب محمد رسول اللہ۔ یہوٗدۍ سٕنٛز کوٗر، مسلمان کوٗر، کلمہ پرن واجیٚنۍ، ایمان انن واجیٚنۍ۔ اللہ اکبر۔ حضرت جابر رضی اللہ تعالیٰ عنہ دوٚپُن، ییٚلہِ یور لڑکی آے، اتی وٲژ در دربارِ رسول اکرم صلی اللہ تعالیٰ علیہ وسلم۔ ییٚلہِ ژاے، اتی کوٚر السلام علیک یا جابر رضی اللہ تعالیٰ عنہ۔ آے یہوٗدۍ لڑکی، مگر یہِ جابر دپان، مےٚ اوس نہٕ پتہ اوٚتامَتھ یہِ چھُ یہوٗدۍ سٕنٛز کوٗر۔ مےٚ اوس نہٕ اوٚتامَتھ پتہ یہِ چھُ یہوٗدۍ سٕنٛز لڑکی۔ آ، میانہِ جابر رضی اللہ تعالیٰ عنہ، تیٚلہِ کیٛاہ دٔلیٖل، تیٚلہِ کیٛاہ وجہ؟ دوٚپُن، اللہ اکبر، میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو، عرض چھُ کران، دپان، ییٚلہِ اندر ژاے، دوٚپُن، اے جابر، مےٚ وَن ژٕ ٹوٹھ نبی کتہِ چھُ؟ ٹوٹھ نبی؟ اہن حظ۔ سبحان اللہ۔ سُہ کتھ ٹوٹھ نبی؟ فرمووُکھ، تِم چھِ ییٚتی۔ تُہۍ روٗزِو گبرٕ، بہٕ وَنہٕ حضوٗر، مےٚ چھُ تٔمۍ سۭتۍ گۄڈٕنیُک مُلاقات۔ مگر اٹینشن مہ ڈٲلِو تُہۍ، تُہۍ روٗزِو توجہ سان۔ تیٚلہِ چھُ مَزٕ لَبہٕ لگان بَڑٕ بہتریٖن اَتھ ذِکرِ محمد رسول اللہ۔ اہن حظ، نبی کتہِ؟ دوٚپُن، ییٚتہِ چھُیی نہٕ۔ تِم درٛاے اوٗرۍ۔ اہن حظ، اگر نہٕ وۄنۍ نبی صٲب چھُ ییٚتہِ، توتہِ ہاو تِم نبی صٲبٕنۍ نعرِ مُبارک۔ توتہِ ہاو تِم ٹٲٹھۍ نبی صٲب۔ تُہۍ ؤنِو وۄنۍ بہٕ بوزٕ۔ توتہِ ہاو تِم ٹٲٹھۍ نبی صٲب۔ صلی اللہ علیہ وسلم۔ اے جابر رضی اللہ تعالیٰ عنہ، ژےٚ کیٛاہ کوٚرُتھ؟ دوٚپُن، مےٚ ہٲوٕس نبی صٲبٕنۍ نعرِ مُبارک۔ اہن حظ، جابرن کیٛاہ کوٚر أمۍ کورِ، یہوٗدۍ سٕنٛز کورِ؟ وَلا بہٕ وَنے، بہٕ وَنے۔ اہن حظ، جابر وَن رضی اللہ تعالیٰ عنہ۔ ییٚلہِ مےٚ نبی صٲبٕنۍ نعرِ مُبارک دِژ صلی اللہ علیہ وسلم، أمۍ یہوٗدۍ کورِ مُژرٲو پنٕنۍ رُمال۔ کیٛاہ؟ ییٚلہِ پنٕنۍ دٲڑۍ مُژرٲوٕن، یہِ تھٲوٕن پتھر کنہِ مُژرٲوِتھ۔ حضرت جابر رضی اللہ عنہ زون، وۄنۍ کیٛاہ کوٚرُن؟ دوٚپُن، وۄنۍ تُلِو نبی صٲبٕنۍ نعلینِ مُبارک، أتھۍ نبی صٲبٕنۍ نعلینِ مُبارکہِ لٲجِن دٕنَن۔ سبحان اللہ۔ أتۍ دیُتُن پانہٕ وٲے ٹکراو، یِمنٕے دیُتُن پانہٕ وٲے رلاین۔ اَمہِ منٛز پیٚیہِ کَتہِ ناز پَزر، اَمہِ نبی صٲبنہِ نعلینِ مُبارکہِ منٛز۔ یہِ کوٚرُن پننہِ رُمالہِ منٛز، نعلینِ نبی تھٲوٕن أتی تہٕ درٛاے کَتہِ ناز واپس۔ آ، میانیو جوانو، میانیو بزرگو، میانیو ٹاٹھیو عزیزو۔ جابر رضی اللہ تعالیٰ عنہ فرماوان، ییٚلہِ وۄنۍ مےٚ ہوٗنۍ کوٗر نٮ۪بر درٛاے، واپس درٛاے، نبی پاکن نالہ مبارکٕچ گردن آلن۔ مےٚ دوٚپ، اما أمِس ہوٗنۍ کورِ گوٚو کیٛاہ؟ ییٚمۍ ماننٕے میٲنِس پیغمبرس۔ اما أمِس کیٛاہ کرُن نبی صٲبنہِ نالہ مبارکہِ گردن آلن؟ اما أمِس کوٚت نِنۍ؟ دوٚپُن، یا موزن بون گوس، یہِ ہسا یہوٗدۍ مٲلۍ سٕنٛز کوٗر۔ أمۍ اوس تمام ڈاکٹرن پنُن مول پھیوٗرمُت۔ أمِس اوس چشمن گاشہِ، أمِس یہوٗدِس، أمِس یہوٗدۍ کٲری ہٕنٛدِس مٲلِس۔ أمِس اوس چشمن أچھن گاشہِ گوٚمُت۔ یہِ اوس تمام ڈاکٹرو لاعلاج کوٚرمُت۔ یہِ اوس تمام وقتکیو طبیبو لاعلاج کوٚرمُت۔ أمۍ یہوٗدۍ کورِ کوٚر یہِ علاج۔ دوٚپُن، اگر تس شوٗبِس مٲلِس چشمن گاش آو، تو میں ابھی نبی کے دامن مبارک میں امتی بن کر چھپ جاؤں گی۔ آ یہوٗدۍ کوٗر گٔے پکان پکان تہٕ وٲژ وۄنۍ گرٕ پننِس أمِس مٲلِس نِش۔ وٲژ وۄنۍ پننِس نابینا مٲلِس۔ میانہِ مالیو، تلا پننہِ چشمہٕ کھول۔ دوٚپُن، میٲنۍ گوٚبرا، وُنہِ چھا کانٛہہ ڈاکٹر باقٕے؟ وُنہِ چھا کانٛہہ طبیب باقٕے؟ بٔے تمام ڈاکٹرن وۄنۍ پھیوٗرُس، بٔے وۄنۍ تمامن طبیبن پھیوٗرُس۔ دوٚپُن، میانہِ بابو، بابو، اگر آز شفا میلیو، سٲنۍ زِ گوٚو ٹھیٖک۔ اگر نہٕ آز شفا میلیو، تا دۄہہِ قیامت کِس صُبحس تام دِیہِ نہٕ چانٮ۪ن یِمن اَنٮ۪ن گاش۔ آے میانہِ گوٚبرا، کٔرمن تِم دوا کتہِ اوٚنُتھ؟ دوٚپُن، میانہِ بابا، اے یہوٗدۍ مالیو، تلا گۄڈٕ کھول پننہِ یِم چشمہٕ تہٕ یہوٗدۍ مٲلۍ کھولہِ پننہِ أچھ۔ اتی تُج أمۍ نابینا کورِ، یہوٗدۍ کورِ نبی صٲبنہِ نالہ مبارکٕچ گردن آل۔ یہِ ترٛٲونس ییٚمٮ۪ن تہِ أچھ منٛز رژھِ ییٚمٮ۪ن تہِ ترٛٲونس گردِ ناز محمد رسول اللہ۔ دوٚپُن، یہوٗدۍ مالیو، بابا، اب بتا کیا حال ہے؟ دوٚپُن، میٲنۍ گوٚبرا، آز تامتھ اوسُس دوا ترٛاوان تہٕ کرٛیٚہن ماز اوسُم ؤسۍ پٮ۪وان۔ آز تامتھ اوسُس دوا استعمال کران تہٕ شرٛاکھ ٲسٕم یِوان جگرس۔ مگر میٲنۍ گوٚبرا، آز میٲنۍ دوا ترٛاوان ترٛاونٕے قرار۔ وۄنۍ وَن تم یہِ دوا کتہِ اوٚنُتھ؟ دوٚپُن، بابا، بابا، دوا وولا وَنے پتہٕ، یہِ وَنے دوا کتہِ اوٚنُتھ؟ تلا گۄڈٕ مُژراو پننہِ چشمہٕ، تلا گۄڈٕ مُژراو پننہِ أچھ، تلا پننہِ کورِ کُن دِ نظر۔ کورا چھے خاندرس وٲژمٕژ، یا چھے بالغ وول کوٗر۔ دوٚپُن، میانہِ گوٚبرا، آز تامتھ کوٚرُتھ واریاہ برداشت۔ نٮ۪بر تہِ ٲسِم کران، پِشاب تہِ ٲسِم کرناوان، کھیاوان تہٕ چاوان تہِ ٲسِم ژٕے۔ میانہِ گوٚبرا، توٚتامتھ کھولہِ نہٕ چون مول پننہِ أچھ، یوٚتام نہٕ مےٚ سُہ ڈاکٹر ہاوان، یوٚتام نہٕ مےٚ سُہ طبیب ہاوان۔ دوٚپُن، میانہِ بابو، بابو، بہٕ سُہ طبیب ہاونے۔ یا چھُے سُے طبیب، ییٚمِس ژٕ لۄکٹٮ۪ن بچن اَتھِ کنہِ اوسُکھ لگاوناوان، ییٚمِس ژٕ دند اوسُکھ دِوان مجنوٗن تہٕ پاگل، ییٚمِس ژٕ لۄکٹٮ۪ن لۄکٹٮ۪ن شُرٮ۪ن اَتھِ کنہِ اوسُکھ لگاوناوان۔ یا چھے تٔمۍ سٕے نبی صٲبنہِ نعلینہِ مبارکٕچ گردِ ناو۔ دوٚپُن، میانہِ گوٚبرا، وَلہٕ وَلہٕ، آز تامَتھ اوسُس بہٕ بدل عالمس منٛز، وۄنۍ ہاوتن مےٚ یہِ محمد رسول اللہ۔ اے میٲنۍ گوٚبری، وۄنۍ میلیو چٲنِس مٲلِس شفا، وۄنۍ واتناوتن تھپھ کٔرِتھٕے تٔمِس تاجدارس۔ اتی ووت خراما خراما، پٔتۍ پٲٹھۍ آو چھُکھ رحمت للعالمین، یا رسول اللہ۔ نہ، بہٕ حض اوسُے مجنوٗن تہِ وَنان، بہٕ حض اوسُے دیوانہٕ وَنان، بہٕ حض اوسُے کَنہِ لگاوناوان۔ وۄنۍ ؤنۍتو میانہِ محبوب، اگر بہٕ چون بنہٕ تہٕ معٲفی میلہِ ما یا رسول اللہ؟ اوے ووٚن نعت خوانن، بہٕ دل کی حالت